اختتامس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ یی پوشن مال کٔرۍ کٔرۍ تھٲیمٕژ، یی پوشن مال کٔرۍ کٔرۍ تھٲیمٕژ۔ پوشہِ وۄتھرُن شوق کوٚرمس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ پوشہِ وۄتھرُن شوق کوٚرمس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ عشقہٕ نارن سوٗر مےٚ کوٚرنم درج گر، عشقہٕ نارن سوٗر مےٚ کوٚرنم درج گر۔ راتھ دۄہ گوم انتظارس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ راتھ دۄہ گوم انتظارس آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ زندگی وٲژ اختتامس آو ما، وۄنۍ دِژیم صبح شامن۔ از یِیَم نظرا دِیَم بیمارسٕے، از یِیَم نظرا دِیَم بیمارسٕے۔ مے سُلۍ واوس ونیٚیم آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ مے سُلۍ واوس ونیٚیم آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ زندگی وٲژ اختتامس وۄنۍ دِژیم صبح شامن۔ دین و ایمان زُو تہٕ جان کوٚرمس فدا، دین و ایمان زُو تہٕ جان کوٚرمس فدا۔ وقتِ ٲخر آشم سُے آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ وقتِ ٲخر آشم سُے آو ما، وۄنۍ دِژیم صبح شامن آو ما۔ زندگی وٲژ اختتامس آو ما، قبرینٕے گوم کٔرِتھ سُے بال یار، ببرینٕے گوم کٔرِتھ سُے تاجدار، ببرینٕے گوم کٔرِتھ سُے۔ کھر رچی بس وار وچھنا آوما۔ ونۍ دِژیٚیَم شامن آو۔ کھر رچی بس وار وچھنا آوما۔ ونۍ دِژیٚیَم صبح شامن آوما۔ زندگی وٲژ اختتامس۔ صبح شامن ما ونۍ دِژیٚیَم صبح شامن، ونۍ دِژیٚیَم صبح شامن آو۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا وصراط المستقيم طريقنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم ربنا آتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. پروردگارا، کر دٲدۍ لدن دادٮ۪ن شفا۔ یا اللہ، کر مرض دارن مرضن شفا۔ خدایا، کر قرض دارن قرضن ادا۔ یا اللہ، بے اولادن دِ رٕتۍ اولاد۔ خدایا، مگان چھِ یِمو ذمہ دٲری تھو، اے ربا، تِہنٛدۍ نیک حاجت کر روا۔ ربا، افضل صٲبن تھو ذمہ دٲری۔ میانہِ خدایا، گرِکۍ چھِس بیمار۔ کریم مولا، تِمن کر تس شفا۔ اے مولا، أنٛدرِمٮ۪ن دادٮ۪ن کر تس أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کر تس نیٚبری شفا۔ ربا، امتیاز صٲب چھُ میون اکھ عزیز یتھ علاقس منٛز، موج چھس گُزریمٕژ، میانہِ ربا، تٔمِس کر مغفرت۔ خدایا، تٔمِس کر لرِ لرِ جنت عطا، تٕہنٛز قبر کر پُر نوٗر۔ خدایا، تٔمِس کر کروٹ کروٹ جنت الفردوس۔ میانہِ ربا، یہِ مسجد کرُن آباد، ییٚتِکۍ روزن وٲلۍ تھاوُکھ آباد، یہِ علاقہٕ کرُن آباد۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین نماز مغرب اسہِ باجماعت ادا کرنُک توفیق عطا کوٚر۔ نماز مغرب پتہٕ دیُتُن یتھ پننِس پاک گرس منٛز اسہِ بیہنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول تاجدار صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ چونکہ تۄہہِ ووت نماز مغرب پتے بوزن قال اللہ وقال رسول صلی اللہ علیہ وسلم۔ صدر محترم آل جموں و کشمیر صوت الاولیاء حضرت علامہ و مولانا فیاض احمد رضوی صاحب مدظلہ نورانی۔ بہٕ چھُس امہِ ادارُک اکھ ادنیٰ سا طالب علم، بلکہ طالب علمن بوٗٹھ تُلن وول چھُس بہٕ اتہِ۔ تہٕ مےٚ تہِ آو پننٮ۪ن زِٹھٮ۪ن ہٕنٛدِ طرفہٕ حکم تہٕ بہٕ سپدیوس تُہنٛدِس خدمتس منٛز حٲضِر خدمت۔ اللہ تعالیٰ دِیِن اسہِ دیٖنٕچ خدمت کرنُک توفیق۔ تہٕ چونکہ علماء کرام چھِ ییٚتہِ تشریف فرما، یہِ چھُ صرف حکمٕچ تعمیل۔ باقٕے چھُنہٕ یہِ کیٛاہ کرٕ بہٕ یِمن عٲلمن برونٛٹھ کنہِ بیان تہِ، مگر یہِ چھُ حکمٕچ تعمیل۔ مےٚ دوٚپ گۄڈے، یہِ چھُ حکم، حکمس چھُس بہٕ تعمیل کران۔ تہٕ باقٕے چھُ علماء بِہِتھ، تہٕ یِم آسن تۄہہِ ویژھناوان بار بار۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ عٲلمن سۭتۍ محبت کرنُک توفیق۔ تہٕ چونکہ تۄہہِ بوٗز وعظ و نصیحت اولیاء کاملینن پٮ۪ٹھ کہ أکِس مسلمانس تہٕ أکِس اعتقٲدِس کُس عقیدٕ گژھِ آسُن یِمن ولی کاملینن متعلق۔ از چھُ سوشل میڈیاہُک دور تہٕ علمُک تہِ چھُ دور۔ علم تہِ چھُ، سوشل میڈیا تہِ چھُ۔ ہر کانٛہہ انسان چھُ واز وٕنکٮ۪ن بوزان، تبلیغ گرِ بِہِتھ کلک کرِ، ییٚمِس عٲلمہٕ سُنٛد خۄش گژھٮ۪س، تٔمۍ سُنٛد بوزِ۔ تہٕ یِمن مجلسن چھُ وۄنۍ لول یِوان کمٕے پہن برنہٕ، کیازِ ییٚلہِ سورُے آن لاینٕے گوٚو۔ مثال، ییٚتہِ چھُ واز چلان، أکِس چھُ میون موبایل، ڈبہٕ زٕ ہٮ۪تھ، یہِ آسہِ سورُے دُنیا وٕچھان۔ گوٚو، یتھ چیٖزس روٗد نہٕ وۄنۍ سُہ ویلیو، سُہ اثر، سُہ چاشنی روٗز نہٕ اتھ کینٛہہ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ دپان، مےٚ کتھ چھُ مٔشیٖد منٛز گژھُن، بہٕ چھُس گرِ بوزان، بیٚیہِ امہِ کھۄتہٕ کلیر آواز، صاف آواز۔ توے چھُس بہٕ بار بار یِمن پننٮ۪ن باین ونان کہِ لایو مت ٲسۍتو کران۔ امہِ لایوٕ سۭتۍ گٔے واریاہ پرابلم یتھ چیٖزس کہِ مےٚ آو نہٕ وُنیُک تام یہِ سمجھی لایو کیٛازِ چھُ گژھان۔ یہ مجھے سمجھ میں نہیں آیا۔ یہ کیٛازِ چھُ لایو گژھان؟ کیوں، کیا وجہ؟ کیٛازِ چھُکھ ژٕ یہِ لایو کران؟ ژےٚ کیٛاہ فٲیدٕ چھُے اتھ منٛز؟ الٹہٕ چھُ نۄقصان اتھ منٛز أکِس عٲلمسٕے۔ کیٛازِ؟ أکِس پرن وٲلِسٕے۔ زبان پھسلے، فرشتہٕ ما چھُ؟ اہن حظ، پھسلے، گٔے کُنہِ ساتہٕ اورٕ یورٕ۔ چوٗک، کوٚرُکھ أتی کرٛاپ مۄکلیو، کوٚرُکھ أتی ژھُنُس ژٔٹِتھ تہٕ باقٕے گٲنٛٹُک وٕچھُکھ نہٕ کٲنٛسی۔ اَدے مےٚ ووٚنُے یِتھ پٲٹھۍ، مۄکلیو کارٕے۔ پتہٕ کیٛاہ کرٕ؟ اس لیے بہٕ چھُس نہٕ اتھ چیٖزس سۭتۍ کینٛہہ کہِ یہِ گوٚژھ میون لایو کرُن یا یہِ گوٚژھ میون فیس بُکس کھالُن یا یہِ گوٚژھ میون سوشل میڈیاہس کھالُن۔ میں اس چیز کے ساتھ نہیں ہوں۔ میں اس چیز کے ساتھ ہوں کہ أکِس انسانس گژھِ ییٚمہِ چیٖزٕچ تڑپ روزٕنۍ کہِ کاش بہٕ یِمہٕ ہا مسجد، بہٕ بوزٕ ہا اتھ مسجد پاکس منٛز، بہٕ کرٕ ہا امہِ مسجد پاکُک ادب تہٕ احترام۔ وٕچھ حظ، اگر اکھ انسان ژھوٚرُے مسجد پاکس منٛز بیٚہہِ، بیوٗٹھ ژھوٚرُے، أمِس چھُنہٕ حظ رحمت وسان کٕہٕنۍ طرفہٕ۔ رب سٕنٛدِ ژھوٚرُے حظ اگر یہِ بیٚہہِ، پتہٕ ییٚلہِ یہِ ذِکرٕے کرِ، کٔمۍ سٕنٛز؟ رب سٕنٛز ذِکر کرِ، اللہ تعالیٰ سُنٛد یاد کرِ، رب سُنٛد کرِ تذکر، أمِس میلہِ حظ ڈبل ثواب۔ پتہٕ چھُ فیمس، پتہٕ چھُ سوال کمیُک؟ فیمس گژھنُک، ہِٹ گژھنُک، سُہ چھُ دیٖگر سوال، سُہ چھُنہٕ امہِ چیٖز سۭتۍ گژھان۔ نہ، نہ، سُہ کمہِ چیٖز سۭتۍ چھُ گژھان؟ تقویٰ۔ کمہِ چیٖز؟ پرہیزگٲری سۭتۍ۔ أسۍ چھِنہٕ حظ قرآن پران؟ قرآن مجیدس منٛز چھُ اللہ تعالیٰ سورہ طلاقس اندر فرماوان۔ کتھ منٛز؟ سورہ طلاق۔ اللہ تعالیٰ کران اتھ منٛز بیان، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ رب فرماوان، تُہۍ کھوٗژِو یُس دُنیاہس منٛز چھُ کھوژان کٔمِس؟ اللہ تعالیٰ، ربس۔ مولا، اس کے ساتھ کیا کرتے ہیں آپ؟ رب فرماوان، یجعل لہ مخرجا، بہٕ چھُس تُہنٛدِ خٲطرٕ وتہٕ کران آسان۔ میں اس کے لیے راستے آسان بنا دیتا ہوں۔